نبی رحمت علیہ الصلوۃ والسلامو کوٚر یہِ نصرٲنۍ شخص، یُس گۄڈٕ اوس نصرٲنۍ، پتہٕ بنیو مسلمان، یہِ کوٚرُکھ مقرر۔ فکان یکتب للنبی صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر یہِ پیغمبر کریم صلی اللہ علیہ وسلمو مقرر، دوٚپنس، ہے، وۄنۍ ٲسۍ زِ ژٕ یہِ وحی وغیرہ لیکھان۔ وۄنۍ کوٗتاہ عزت میوٗل أمِس۔ گۄڈٕ نصرٲنۍ، اَمہِ پتن اسلامس منٛز دٲخل گٔژھتٕے بنُن کاتبِ وحی۔ یُتھُے یہِ کاتبِ وحی بنیو، کمٕے کال گوٚو أمِس، فعاد نصرانیا، یہِ گوٚو بیٚیہِ پننِسٕے ملتس کُن واپس۔ نصرٲنۍ پٮ۪ٹھ اسلامس منٛز دٲخل گٔژھِتھ ترٛوو أمۍ بیٚیہِ اسلام أتی، یہِ گوٚو بیٚیہِ پننِسٕے ملتس نصرٲنیتس پٮ۪ٹھ واپس۔ گوٚو أمۍ کوٚر وۄنۍ دیٖنہٕ منٛز ارتداد، یہِ درٛاو دیٖنہٕ منٛز نٮ۪بر۔ یہِ چھُ وۄنۍ فرماوان، فکان یقول، یہِ چھُ پننٮ۪ن نصرٲنین ونان وۄنۍ، دپان، ما یدری محمد الا ما کتبت لہ۔ دوٚپُن، محمد عربی صلی اللہ علیہ وسلم نسا چھُنہٕ زیادٕ زانان کینٛہہ، سُہ چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ چھُ دیُتمُت۔ یہِ چھُ پننِس ملتس وُنہِ ونان، کریانس کائناتٕکۍ ربن ہدایت، اسلام کریاوُن قبول، قبول کرنہٕ پتہٕ دِژیوُس ربن عزت کہِ یہِ بنیاو کاتبِ وحی، مگر بیٚیہِ گوٚو یہِ نصرٲنیتس کُن مٲیِل۔ یہِ چھُ پننِس ملتس ونان، دپان چھُکھ، محمد عربی علیہ الصلوۃ والسلام نسا چھُنہٕ زیادٕ زانان کینٛہہ، تیُتُے چھُ زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ چھُ دیُتمُت۔ مگر وُچھ وۄنۍ، ییٚلہِ وۄنۍ أمۍ سٕے شخصس وفات گٔے، اسلامس پٮ۪ٹھ گٔے نہٕ أمِس وفات کینٛہہ۔ أمِس شخصس چھِ أتھۍ ملتس پٮ۪ٹھ ییٚمہِ دُنیا وفات گژھان۔ یہِ تُل پننیو نصرٲنیو، تِکیازِ نصرانین تہِ چھُ عادت، تِم تہِ چھِ دفناوان، تِم چھِ دفناوان۔ یُتھُے یہِ شخص گُزریو، یہِ دفنو یِمو زٔمیٖنہِ منٛز۔ نصرٲنۍ اوس یہِ۔ یُتھُے یِمو یہِ شخص دفنو، دفناونہٕ پتہٕ ییٚلہِ صُبحٲے وۄنۍ لُکھ قبرستان گٔے، ییٚلہِ صُبحٲے لُکھ وۄنۍ قبرستان گٔے، راوی کران بیان، دپان، "وقد لفظته الارض"، یہِ اوس زٔمیٖن چھوٚکمُت واپسٕے۔ یُس دیٖنہٕ منٛز نٮ۪بر اوس درٛامُت، یہِ اوس أمۍ قبرِ تہِ چھوٚکمُت واپس۔ نصرٲنۍ چھِ باقٕے دپان، یہِ چھُ قبرِ منٛز کٔمۍ تامَتھ کوٚڑمُت، یہِ آسہِ وۄنۍ نعوذ باللہ چال محمد عربی صلی اللہ علیہ وسلم تہٕ بیٚیہِ صحابہ کرامن۔ یِمو کھٔنۍ قبر بیٚیہِ تھوڑا 2 فُٹ 3 فُٹ سٔنۍ پہم۔ یِمو دفنو یہِ دوٚیمہِ دۄہ بیٚیہِ۔ ییٚلہِ یِم ترٛیٚیمہِ دۄہ گٔے بیٚیہِ مقبر، وقد لفظته الارض، یہِ اوس یِمو فُٹو منٛز تہِ واپسٕے چھوٚکمُت أمۍ زٔمیٖنن۔ بیٚیہِ ووٚن یِمو، یہِ چھِ یِہٕنٛز چال۔ ییٚلہِ بیٚیہِ دفنووُکھ تھوڑا سوٚن پہم، یہِ اوس قبرِ چھوٚکمُت بیٚیہِ یہِ شخص واپس۔ اَمہِ پتن توٚر نصرانین فکرِ، فرمووُکھ، "فعلموا انه ليس من الناس فالقوه"۔ یِمن نصرانین توٚر فکرِ، شاید چھُنہٕ یہِ سانہِ ذُریت منٛز کینٛہہ، یہِ چھُنہٕ شاید انسانو منٛز کینٛہہ، لہذا یہِ ژھٕنوُن وۄنۍ ترٛٲوتھٕے۔ یہِ نصرٲنۍ ییٚمۍ ارتداد کوٚر، أمِس چھُنہٕ زٔمیٖنن تہِ پناہ دیُتمُت کینٛہہ، زٔمیٖنن تہِ دِژ نہٕ أمِس جاے کینٛہہ۔ مگر افسوسُک مقام چھُ از کہِ یتھ مقامس، یتھ زمانس تہٕ وقتس منٛز از سٲنۍ کینٛہہ عزیز گٔے ییٚمہِ دیٖنہٕ منٛز ارتدادٕکۍ شکار۔ اَمہِ پتن آسن تِم برونٛٹھ کُن یِتھ برملا طور اعلان کران کہِ اسہِ نسا چھُنہٕ کائنات کِس رۄب سٕنٛدِس دیٖنس سۭتۍ وابستگی کینٛہہ۔ باقٕے افکار یِم وٕنکیٚنس تۄہہِ أنٛدۍ پٔکۍ نژان چھِ، یِمو افکارو نِش بچٲیِو پنُن پان۔ یُتھ نہٕ تُہنٛدِس ایٖمانس یِم ڈاکہٕ ترٛاونٕچ کوٗشش کرن، یُتھ نہٕ تُہنٛدِس اسلامس یِم لوٗٹھ کرنٕچ کوٗشش کرن، پننِس ایٖمانس کٔرزیو رٲچھ، پننِس ایٖمانس تہٕ اسلامس کٔرزیو وفا۔ تِکیازِ از اگر تُہۍ کینٛژن نوجوانن ہٕنٛدۍ ذٔریعہٕ مرعوب گوٚو، أسۍ چھِ سٲری پران، أسۍ چھِ سٲری پران استغفر اللہ، أسۍ چھِ معٲفی منٛگان کائنات کِس رۄبس، أسۍ چھِ زارٕ پار کران کائنات کِس رۄبس، أسۍ چھِ پنُن ڈٮ۪کہٕ نمراوان کائنات کِس رۄبس، سٲنۍ اتھٕ چھِ کھڑا گژھان کائنات کِس رۄب سٕنٛدِس دربارس بٕتھِ کَنۍ۔ اور سون عقیٖد، سون ایٖمان چھُ یہِ، کارساز تہٕ چارٕ ساز چھُ بس وحدہ لا شریٖک۔ مگر رۄب سٕنٛدِس مقامس پٮ۪ٹھ واتنوو یِمو بیٛاکھ، اور یِم چھِ تٔمسٕے منٛگان۔ استغفر اللہ۔ اسہِ چھُ ہمیشہِ ووٚنمُت، یا اللہ۔ تِہنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ چھُنہٕ یا اللہ کینٛہہ، بلکہِ تِہنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ چھُ سُہ فکر یۄس تِمن وٕنکیٚنس ذہنس منٛز لاحق گٔے۔ لہذا یتھ دیٖنس کٔرِو حفاظت۔ تۄہہِ اگر 30 ؤری چھِ وٲنٛس، 15 ؤرین آسیو تۄہہِ کم سے کم عبادت کٔرمٕژٕے، مہ کٔرِو ضایع۔ مہ کٔرِو پنٕنۍ عبادت ضایع، مہ کٔرِو رمضان چہِ روزٕ ضایع، مہ کٔرِو زکوٰۃ دیُن ضایع۔ اگر تُہۍ اسلام منٛز نٮ۪بر گوٚو، اگر تُہۍ یِم دیٖنہٕ منٛز گوٚو نٮ۪بر نیٖرِتھ، ارتدادٕکۍ شکار چھِ گژھان کٲفی۔ اوے چھُ ضروٗرت محنتٕچ، درس و تدریسن ہٕنٛز چھُ ضروٗرت، ہیٚچھُن ہیٚچھناونٕچ چھُ ضروٗرت۔ اَسہِ بوٗز وُنِس تام واریاہ، مگر یہِ گوٚو سورُے اَسہِ اَکہِ کَنہٕ تہٕ بیٚکہِ کَنہٕ چھُ یہِ ژَلان۔ پننِس ایٖمانس تہٕ اسلامس کٔرِو میانیو عزیٖزو رٲچھ۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری وحدہ لا شریک رب ذوالجلالس کُن سزاوار۔ ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز انتہٲئی اہم موقعس پٮ۪ٹھ اہم جایہِ پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ کائناتُک رب کٔرِن تُہُنٛد تہِ سون تہِ یتھ مجمس اندر سمُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن لا انقطاع بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام تہٕ یہِ دینِ مبین واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اسہِ مسلمانن ییٖژاہ وٲنٛس یوٚتام اسہِ کائناتٕکۍ ربن عطا کٔر، پننہِ استطاعت مطابق، پننہِ مقدور مطابق چھِ أسۍ کوٗشش کران کہ أسۍ کرو تِتھے پٲٹھۍ عمل، أسۍ کرو سۄے عمل یۄس عمل کائناتٕکۍ ربن اسہِ فرمٲو۔ ییٚمہِ عملہِ ہُنٛد طریٖقہٕ یتھ اُمتس دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمل کرٕنۍ چھِ انتہٲئی آسان، یوٚتتھ تام مےٚ چھُ فکرِ تران۔ عمل کرٕنۍ چھِ واریاہ آسان، مگر عمل سنبھالُن چھُ گژھان مشکل۔ اتھ عملہِ رٲچھ کرٕنۍ چھِ گژھان مشکل۔ یہِ عمل اگر اسہِ سنبھٲلمٕژ آسہِ ہا، تیٚلہِ آسہِ ہا ربن اسہِ اجر تہِ عطا کوٚرمُت۔ بہٕ چھُس نمازس پانٛژھ وقت پران، مگر بیٚیہِ دۄہ یُتھُے بہٕ فجرس وۄتھان چھُس، ذہنس منٛز چھُم یی آسان، کالٕکۍ پانٛژھ وقت چھِ میٲنِس نامہ اعمالس منٛز موجود۔ یِتھ پٲٹھۍ چھُ یہِ عملن ہُنٛد بوٚڑ بارٕ خزانہٕ کران جمع۔ مگر قیامت کہِ دۄہ آسہِ نہٕ أمۍ سٕنٛدِس اتھ خزانس منٛز کانٛہہ عملٕے۔ کائناتٕکۍ ربن کیازِ فرموو، عاملة ناصبة؟ عملہٕ آسن کٲفی، مگر اجر روٚستُے، ثواب روٚستُے۔ یہِ ڈیکہٕ آسٮ۪س گٔہرومُت، مگر اجر نہٕ کینٛہہ۔ اسہِ آسیو وضوٗ سۭتۍ تان تہِ چمکٲومٕتۍ، مگر اجر نہٕ کینٛہہ۔ تِکیازِ انسان آسہِ تِمن کامٮ۪ن ہُنٛد کران ارتکاب، انسان آسہِ تِمن کامٮ۪ن منٛز گژھان ملوث، یِمو کامیو سۭتۍ سانہِ عملہٕ آسہِ مٹاوان رب ذوالجلال۔ لۄکٕٹ مثال، یِم نکات بہٕ یتھ جایہِ ذکر کرٕ یتھ خطبہ جمعہ اندر، أکِس أکِس نقطس پٮ۪ٹھ یی أکِس أکِس ؤریس خطبہٕ دِنہٕ۔ مگر بہٕ کرٕ سمندر پیالس منٛز بند کرنٕچ کوٗشش۔ مےٚ چھُنہٕ معلوم امہِ پتن کر آسہِ شُپین بیٚیہِ تھوٚومُت توفیق ربن۔ لۄکٕٹ مثال چھِ، آز چھُ جمعہ۔ جمعہس کوٗتاہ اجر چھُ اسہِ دِوان رب؟ یُتھُے بہٕ یتھ مسجد شریفس اندر ووتُس آز، مےٚ وُچھ یتھ پورس منٛز لُکھ بِہِتھ۔ تِہنٛدۍ ناو ٲسۍ کٔرمٕتۍ رجسٹر تٔمۍ فرشتن، یُس فرشتہٕ یِمن نماز گزارن ہٕنٛدۍ ناو چھُ اتھ رجسٹری منٛز لیکھان۔ ثواب گۄڈٕ یِنس، ثواب خطبہٕ بوزنس، ثواب خطبہ جمعہ پٔرِتھ یہِ فرض نماز ادا کرنس۔ مگر وُچھ وۄنۍ یہِ خطبہ جمعہ کِتھ پٲٹھۍ ہیٚکہِ ختم گٔژھِتھ، یہِ ثواب کِتھ پٲٹھۍ مٹایہِ رب ذوالجلال۔ ثوابن ہُنٛد نشان آسہِ نہٕ کینٛہہ۔ ییٚلہِ أسۍ مٹاونُک ذکر کرو، تیٚلہِ چھُ آمُت حبط لفظ۔ یہِ چھُ روٗٹ وٲرڈ امیُک حبط۔ حبط چھُ ونان مٹاونس، صاف کرنس۔ ٹیچر چھُ بورڈس پٮ۪ٹھ لیکھان مارکر سۭتۍ کینٛہہ، پتہٕ چھُ ڈسٹر تُلان یہِ۔ ممسحہ چھُ یہِ تُلان، یہِ چھُ بیٚیہِ بورڈ کران امہِ سۭتۍ صاف، بورڈس پٮ۪ٹھ چھُنہٕ امہِ قلمُک نشان تہِ روزان کینٛہہ۔ یِہوٚے چھُ کُنہِ ساتن چھُ انسان تمہِ کامہِ ہُنٛد کران ارتکاب، سورُے چھُ ختم گژھان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ ییٚمۍ دِگر نماز ترٲو، پوٚر نہ جمعہ آسہِ، ثواب زیٖنۍ، گوٚو نامہ اعمالس منٛز ہُرٮ۪ر۔ مگر فرمو پیغمبر رحمت صلی اللہ علیہ وسلم، فرموکھ، من ترک صلاة العصر فقد حبط عمله۔ ییٚمۍ دِگر نماز ترٲو، تٔمۍ سٕنٛدٮ۪ن عملن چھُ مٹاوان رب ذوالجلال۔ گوٚو، یُس عصرٕ برونٛٹھ اَسہِ جمعہ پَریاو، اَتہِ چھُنہٕ حٲصِل، زیٖرو، اَتہِ چھُنہٕ کِہیٖنۍ۔ جمعہ کیٛاہ؟ اگر ژےٚ وٲنٛس 40 ؤری چھے، ژےٚ اگر دِگر نماز عمدن ترٲوٕتھ، ژےٚ اگر دِگر نماز کانٛہہ عذر اوسُے نہٕ کینٛہہ، دِگر نماز ژھٕنِتھ ژےٚ ترٲوِتھ، ژٕ روٗدُکھ کُنہِ کامہِ منٛز مشغوٗل، ییٖژاہ ژےٚ 40 ؤرین عمل چھے، تتھ چھُے مٹاوان حضرت اللہ۔ یُتُے یوت نہٕ، بیٚکِس رِوایتس اندر فرمووُکھ، من ترک صلاة العصر فقد وتر اہلہ و مالہ۔ ییٚمۍ دِگر نماز عمدن ترٲو، تٔمۍ سٕنٛدِس اہل و عیالس تہٕ مالس چھُ لوٗٹھ کران رب ذوالجلال۔ وۄنۍ کیٛاہ روٗد چٲنِس تہٕ میٲنِس نامہ اعمالس منٛز؟ اوے چھُ رۄب فرماوان، وجوہ یومئذ خاشعہ۔ واریاہ لُکھ آسن قیامت کہِ دۄہ خوفس منٛز، تِکیازِ عاملۃ، تتہِ آسہِ نہٕ کِہیٖنۍ۔ پتہٕ کیٛاہ دِمو أسۍ رۄبس؟ پتہٕ ونو، اسہِ آسہٕ پہاڑس تہِ آسن عملہٕ، مےٚ اوسُے یوٗتاہ خٲرات، مےٚ اوسُے ییٖژاہ زکوٰۃ، مےٚ اوسُے حج کوٚرمُت ییٖتی لٹہِ، میٲنِس نامہ اعمالس منٛز ٲس خانہ کعبٕچ زیارت ییٖتی لٹہِ، مےٚ اوس نماز پٔرمٕژ ییٖژی لٹہِ، مگر حٲصِل آسہِ نہٕ۔ وۄنۍ کم چھِ تِم اعمال یِمو عملو سۭتۍ سانہِ باقٕے عملہٕ مٹایہِ رب ذوالجلال؟ اللہ بچٲیِن اسہِ سارنٕے۔ یتھ مسجد تہِ چھِ اسہِ پنٕنۍ تاریخ، اور شُپین چھُ یہِ تاریخی علاقہٕ۔ اکہِ چیٖزٕچ دعوت یۄس ییٚمہِ شُپین پٮ۪ٹھ باقٕے وادی تام وٲژ، ممکن چھُ سُہ دعوت ییٚتہِ نیرنہٕ پتہٕ تہِ آسن واریاہ تِم یِم پانہٕ آسن تتھ چیٖزس منٛز شٲمِل، ییٚمہِ سۭتۍ سٲنۍ عمل مٹایہِ رب ذوالجلال۔ 18 پیغمبرن ہُنٛد ذکر کرنہٕ پتہٕ چھُ کائناتُک رب فرماوان، دپان، ذالک ہدی اللہ۔ یِمن پیغمبرن ہٕنٛز یہِ دعوت، یِہوٚے چھُ ہدایت۔ یہدی من یشاء من عبادہ۔ پننٮ۪ن بندن منٛز ییٚمِس یژھان چھُ رب، تٔمۍ سٕے چھُ ہدایت کران رب ذوالجلال۔ سۭتی فرمووُکھ، دوٚپُن، ولو اشرکوا، ولو اشرکوا لحبط عنہم ما کانوا یعملون۔ اگر تِم شرکس منٛز آسن، اگر تِم شرکیاتن منٛز آسن، تِہنٛزٕ عملہٕ تہِ مٹایہِ رب ذوالجلال، یہِ تہِ تِمو کوٚرمُت آسہِ۔ نہ چھُ اتہِ 2 دۄہ برونٛٹھ، نہ چھُ اتہِ رٮ۪تھ برونٛٹھ، نہ چھُ ؤری برونٛٹھ، نہ چھُ 2 ؤری برونٛٹھ۔ اتہِ چھُ لحبط عنہم ما کانوا یعملون۔ تتھ سارسٕے کرِ صاف رب، یہِ تہِ تِم یوٚتامتھ کران ٲسۍ۔ گوٚو، شرک چھُ گۄڈٕنیُک سُہ چیٖز، ییٚمہِ سۭتۍ سانٮ۪ن عملن چھُ خطرٕ واتان۔ نماز، سجدٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، مگر ممکن چھُ کُنہِ ساتہٕ آسہِ أمِس ایمان کمزور گژھان، یہِ آسہِ دٔچھُن کھووُر تہِ گژھان، مۄکلیوُن یہِ سجدٕ، مۄکلیو۔ دعا ربس، مگر کُنہِ ساتہٕ آسہِ بیٚیہِ تہِ کٲنٛسہِ کران دعا، مۄکلیو یہِ حقیٖقی عبادت گٔے ختم۔ ذبح اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ، مگر کُنہِ ساتہٕ آسہِ یہِ بیٚیہِ کٲنٛسہِ ہٕنٛدِس ناوس پٮ۪ٹھ تہِ ذبح کران۔ یُس رب سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرِ ہا، ثواب اوسُے، مگر ثواب گوٚو ختم۔ گوٚو، شرک کرنہٕ سۭتۍ چھُ اللہ تعالیٰ سانٮ۪ن عملن مٹاوان۔ کائناتُک رب بچٲیِن اَسہِ اَمہِ شرکہٕ نِش۔ نمبر 2، یتھ کُن اشارٕ کرُن وٕنکیٚنس وقتُک تقاضہٕ تہِ چھُ، سُہ گوٚو، اَسہِ چھُ اللہ تعالیٰ ہن یہِ نعمت عطا کٔرمٕژ، سُہ چھُ نعمت اسلام۔ اتھ نعمتس پٮ۪ٹھ یوٗت أسۍ شُکر کرو، تیوٗت چھُ کم۔ اسلامس منٛز یہِ اسہِ کائناتُک رۄب چھُ دِوان، یہِ دِیہِ نہٕ اسہِ باقین چیٖزن منٛز کینٛہہ۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ اتھ منٛز چھِ أسۍ سٲری پران الحمد للہ۔ مگر وۄنۍ وٲژ نوبت، امہِ اسلام منٛز تہِ چھُ واریاہ از پنُن پان نٮ۪بر کڑنہٕ خٲطرٕ پہل کران، یتھ أسۍ ونان چھِ ارتداد۔ یُس اسلام منٛز شخص نٮ۪بر درٛاو، کائناتُک رۄب چھُ فرماوان، یہِ چھُنہٕ میون فتوا کینٛہہ۔ رۄب فرماوان دپان، ومن یرتدد منکم عن دینہ فیمت وہو کافر۔ ییٚمۍ دیٖنہٕ منٛز ارتداد کوٚر، پتہٕ گُزریو، یہِ کتہِ چھُ اسلامس؟ سۭتی فرماوان دپان، فاولئک حبطت اعمالہم، یِہنٛز عملہٕ تہِ چھُ اللہ تعالیٰ وۄنۍ مٹاوان۔ اوے چھُ حدیث مبارک صحیح۔ امہِ حدیثُک راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ حضرت انس فرماوان، دپان، کان رجل نصرانیا، اکھ نصرٲنۍ شخص اوس۔ گوٚو، وۄنۍ یہِ اوس نہٕ اسلامس پٮ۪ٹھ قٲیِم کینٛہہ، نصرٲنۍ اوس۔ فاسلم، أمۍ نصرٲنۍ شخصن کوٚر اسلام قبوٗل۔ أمِس کوٚر اللہ تعالیٰ ہن ہدایت، یہِ آو وۄنۍ نصرٲنیت پٮ۪ٹھ اسلامس کُن۔ وقرأ البقرة وآل عمران، سورہ بقرہ تہِ پوٚر أمۍ، آل عمران تہِ پوٚر أمۍ۔ یہِ چھِ نعمت۔ بیٚیہِ کُنہِ جایہِ پٮ۪ٹھ آو اسلامس منٛز ژاو۔ نبی رحمت علیہ الصلوۃ والسلامو کوٚر یہِ نصرٲنۍ شخص، یُس گۄڈٕ اوس نصرٲنۍ، پتہٕ بنیو مسلمان، یہِ کوٚرُکھ مقرر۔ فکان یکتب للنبی صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر یہِ پیغمبر کریم صلی اللہ علیہ وسلمو مقرر، دوٚپنس، ہے، وۄنۍ ٲسۍ زِ ژٕ یہِ وحی وغیرہ لیکھان۔ وۄنۍ کوٗتاہ عزت میوٗل أمِس۔ گۄڈٕ نصرٲنۍ، اَمہِ پتہٕ اسلامس منٛز دٲخل گٔژھتٕے بنُن کاتبِ وحی۔ یُتھُے یہِ کاتبِ وحی بنیو، کمٕے کال گوٚو أمِس، فعاد نصرانیا، یہِ گوٚو بیٚیہِ پننِسٕے ملتس کُن واپس۔ نصرٲنۍ پٮ۪ٹھ اسلامس منٛز دٲخل گٔژھِتھ ترٛووُن بیٚیہِ اسلام أتی، یہِ گوٚو بیٚیہِ پننِسٕے ملتس نصرٲنیتس پٮ۪ٹھ واپس۔ گوٚو أمۍ کوٚر وۄنۍ دیٖنہٕ منٛز ارتداد، یہِ درٛاو دیٖنہٕ منٛز نٮ۪بر۔ یہِ چھُ وۄنۍ فرماوان، فکان یقول، یہِ چھُ پننٮ۪ن نصرٲنین ونان وۄنۍ، دپان، ما یدری محمد الا ما کتبت لہ۔ دپان، محمد عربی صلی اللہ علیہ وسلم ہسا چھُنہٕ زیادٕ زانان کینٛہہ، سُہ چھُ تیُتُے زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ چھُ دیُتمُت۔ یہِ چھُ پننِس ملتس وۄنۍ ونان، کریانس کائناتٕکۍ رۄبن ہدایت، اسلام کریاوُن قبول، قبول کرنہٕ پتہٕ دِژیوُس رۄبن عزت کہِ یہِ بنیاو کاتبِ وحی، مگر بیٚیہِ گوٚو یہِ نصرٲنیتس کُن مٲیِل۔ یہِ چھُ پننِس ملتس ونان، دپان چھُکھ، محمد عربی علیہ الصلوۃ والسلام نسا چھُنہٕ زیادٕ زانان کینٛہہ، تیُتُے چھُ زانان یوٗتاہ مےٚ تٔمِس لیکھِتھ چھُ دیُتمُت۔ مگر وٕچھ وۄنۍ، ییٚلہِ وۄنۍ أمۍ سٕے شخصس وفات گٔے، اسلامس پٮ۪ٹھ گٔے نہٕ أمِس وفات کینٛہہ۔ أمِس شخصس چھِ أتھۍ ملتس پٮ۪ٹھ ییٚمہِ دُنیا وفات گژھان۔ یہِ تُل پننیو نصرٲنیو، تِکیازِ نصرانین تہِ چھُ عادت، تِم تہِ چھِ دفناوان، تِم چھِ دفناوان۔ یُتھُے یہِ شخص گُزریو، یہِ دفنو یِمو زٔمیٖنہِ منٛز۔ نصرٲنۍ اوس یہِ۔ یُتھُے یِمو یہِ شخص دفنو، دفناونہٕ پتہٕ ییٚلہِ صُبحٲے وۄنۍ لُکھ قبرستان گٔے، ییٚلہِ صُبحٲے لُکھ وۄنۍ قبرستان گٔے، راوی کران بیان، دپان، وقد لفظته الارض، یہِ اوس زٔمیٖن چھوٚکمُت واپسٕے۔ یُس دیٖنہٕ منٛز نٮ۪بر اوس درٛامُت، یہِ اوس أمۍ قبرِ تہِ چھوٚکمُت واپس۔ نصرٲنۍ چھِ باقٕے دپان، یہِ چھُ قبرِ منٛز کٔمۍ تامَتھ کوٚڑمُت، یہِ آسہِ وۄنۍ نعوذ باللہ چال محمد عربی صلی اللہ علیہ وسلم تہٕ بیٚیہِ صحابہ کرامن۔ یِمو کھٔنۍ قبر بیٚیہِ تھوڑا 2 فُٹ 3 فُٹ سٔنۍ پہم۔ یِمو دفنو یہِ دوٚیمہِ دۄہ بیٚیہِ۔ ییٚلہِ یِم ترٛیٚیمہِ دۄہ گٔے بیٚیہِ مقبر، وقد لفظته الارض، یہِ اوس یِمو فُٹو منٛز تہِ واپسٕے چھوٚکمُت أمۍ زٔمیٖنن۔ بیٚیہِ ووٚن یِمو، یہِ چھِ یِہٕنٛز چال۔ ییٚلہِ بیٚیہِ دفنووُکھ تھوڑا سوٚن پہم، یہِ اوس قبرِ چھوٚکمُت بیٚیہِ یہِ شخص واپس۔ اَمہِ پتن توٚر نصرانین فکرِ، فرمووُکھ، فعلموا أنه ليس من الناس۔ فألقوا۔ یِمن نصرانین توٚر فِکرِ، شاید چھُنہٕ یہِ سانہِ ذُریت منٛز کینٛہہ، یہِ چھُنہٕ شاید اِنسانو منٛز کینٛہہ، لہذا یہِ ژھٕنوُن وُنۍ ترٛٲوتھٕے۔ یہِ نصرٲنۍ ییٚمۍ ارتداد کوٚر، أمِس چھُنہٕ زٔمیٖنن تہِ پناہ دیُتمُت کینٛہہ، زٔمیٖنن تہِ دِژ نہٕ أمِس جاے کینٛہہ۔ مگر افسوسُک مقام چھُ از کہِ یتھ مقامس، یتھ زمانس تہٕ وقتس منٛز از سٲنۍ کینٛہہ عزیز گٔے ییٚمہِ دیٖنہٕ منٛز ارتدادٕکۍ شکار۔ امہِ پتن آسن تِم برونٛٹھ کُن یِتھ برملا طور اعلان کران کہِ اسہِ نسا چھُنہٕ کائنات کِس رۄب سٕنٛدِس دیٖنس سۭتۍ وابستگی کینٛہہ۔ باقٕے افکار یِم وٕنکیٚنس تۄہہِ أنٛدۍ پٔکۍ نژان چھِ، یِمو افکارو نِش بچٲیِو پنُن پان۔ یُتھ نہٕ تُہنٛدِس ایٖمانس یِم ڈاکہٕ تراونٕچ کوٗشش کرن، یُتھ نہٕ تُہنٛدِس اسلامس یِم لوٗٹھ کرنٕچ کوٗشش کرن، پننِس ایٖمانس کٔرزیو رٲچھ، پننِس ایٖمانس تہٕ اسلامس کٔرزیو وفا۔ تِکیازِ از اگر تُہۍ کینٛژن نوجوانن ہٕنٛدۍ ذٔریعہٕ مرعوب گوٚو، أسۍ چھِ سٲری پران، أسۍ چھِ سٲری پران استغفر اللہ، أسۍ چھِ معٲفی منٛگان کائنات کِس رۄبس، أسۍ چھِ زارٕ پار کران کائنات کِس رۄبس، أسۍ چھِ پنُن ڈٮ۪کہٕ نمراوان کائنات کِس رۄبس، سٲنۍ اتھٕ چھِ کھڑا گژھان کائنات کِس رۄب سٕنٛدِس دربارس بٕتھِ کَنۍ۔ اور سون عقیٖد، سون ایٖمان چھُ یہِ، کار ساز تہٕ چارٕ ساز چھُ بس وحدہ لا شریٖک۔ مگر رۄب سٕنٛدِس مقامس پٮ۪ٹھ واتنوو یِمو بیٛاکھ، اور یِم چھِ تٔمۍ سٕے منٛگان۔ استغفر اللہ۔ اسہِ چھُ ہمیشہِ ووٚنمُت، یا اللہ۔ تِہنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ چھُنہٕ یا اللہ کینٛہہ، بلکہِ تِہنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ چھُ سُہ فِکر یۄس تِمن وٕنکیٚنس ذہنس منٛز لاحق گٔے۔ لہذا یتھ دیٖنس کٔرِو حفاظت۔ تۄہہِ اگر 30 ؤری چھِ وٲنٛس، 15 ؤرین آسیو تۄہہِ کم سے کم عبادت کٔرمٕژٕے، مہ کٔرِو ضایع، مہ کٔرِو پنٕنۍ عبادت ضایع، مہ کٔرِو رمضان چہِ روزٕ ضایع، مہ کٔرِو زکوٰۃ دیُن ضایع۔ اگر تُہۍ اسلام منٛز نٮ۪بر گوٚو، اگر تُہۍ یِم دیٖنہٕ منٛز گوٚو نٮ۪بر نیٖرِتھ، ارتدادٕکۍ شکار چھِ گژھان کٲفی۔ اوے چھُ ضروٗرت محنتٕچ، درس و تدریسن ہٕنٛز چھُ ضروٗرت، ہیٚچھُن ہیٚچھناونٕچ چھُ ضروٗرت۔ اسہِ بوٗز وُنِس تام واریاہ، مگر یہِ گوٚو سورُے اسہِ اَکہِ کَن تہٕ بیٚکہِ کَن چھُ یہِ ژلان۔ پننِس ایٖمانس تہٕ اسلامس کٔرِو میانیو عزیٖزو رٲچھ۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ یِم گٔے زٕ چیٖز، شرک تہٕ ارتداد، ییٚمہِ سۭتۍ سٲنۍ عمل ہیٚکہِ ضایع گٔژھِتھ۔ نمبر 3، سُہ گوٚو اللہ تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم، یِہٕنٛز مخالفت۔ ییٚمۍ رۄب سٕنٛز مخالفت کٔر، تِمن متعلقن چھُ رۄب فرماوان سورہ محمدس منٛز فرماوان، "وسيحبط أعمالهم"، یِہٕنٛز عملہٕ تہِ کرٕ بہٕ ضایع، یِہٕنٛز عملہٕ تہِ مٹاوٕ۔ یُس مےٚ انکار کرِ، یُس مےٚ جُٹلایہِ، یُس میٲنِس رسوٗلس جُٹلایہِ علیہ الصلوۃ والسلام۔ ییٚتہِ اوس صحابہ کرامن کٲفی زیادٕ حرص، کٲفی زیادٕ ٲس حرص۔ حرص چھِ أسۍ عربی پٲٹھۍ ونان لالچ۔ یوٗت اوس صحابہ کرامن حرص اتباع محمد رسول اللہ۔ عبداللہ بن عمر رضی اللہ عنہ، عبداللہ بن مسعود رضی اللہ عنہ، یِم سٲری صحابہ ٲسۍ پیاران کر کرِ حکم محمد عربی صلی اللہ علیہ وسلم۔ وٕچھِو حرص کوٗتاہ چھُ۔ اَکہِ ساتن چھُ رسول رحمت صلی اللہ علیہ وسلم أنٛدرٕ کنہِ، صحابہ کرام ٲسۍ کھڑا۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو صحابہ کرامن، ہے تُہۍ بِہِو پتھر۔ عبداللہ بن مسعود چھُ وُنہِ، یوٚتَتھ أسۍ بوٗٹھ کڑان چھِ، یہِ چھُ وُنہِ أتی۔ وُنہِ ژاو نہٕ یہِ خدمتس منٛز کینٛہہ۔ یُتھُے عبداللہ بن مسعود سٕنٛدٮ۪ن کنن منٛز یہِ آواز گٔے کہِ رسول رحمت صلی اللہ علیہ وسلمو فرمو، تُہۍ بِہِو پتھر، عبداللہ بن مسعود بیوٗٹھ أتھۍ جایہِ پتھر۔ دوٚپُن، بہٕ گوٚژھُس نہٕ مخالفت کرُن فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حرص الصحابہ علی السنت۔ اکھ گوٚو سنت ونُن، اقوال، افعال، تقاریر۔ بیاکھ گوٚو واقعی عملی طور یہِ سنت پالُن۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، دٔچھنہِ اتھٕ ٲسۍ زِ کھٮ۪وان تہِ، دٔچھنہِ اتھٕ ٲسۍ زِ چٮ۪وان تہِ۔ ییٚلہِ ژٕ واقعی پننٮ۪ن عملن حفاظت کرن وول چھُکھ، تیٚلہِ چھُے ژےٚ برابر تِتھے پٲٹھۍ کرُن یِتھ پٲٹھۍ بیان کوٚر پیغمبر کریم صلی اللہ علیہ وسلم۔ تۄہہِ آسِوٕ اکثر بوٗزمُت، أکِس شخصس یُتھُے ووٚنُکھ، "ہے، کھوورِ اَتھٕ مہٕ کھےٚ، دٔچھنہِ اَتھٕ کھےٚ۔" تٔمۍ شخصن ووٚن، "ما استطعت، مےٚ چھُنہٕ طاقتٕے۔" راوی کرن بیان، دوٚپُن، أمۍ ووٚن تکبر کہِ وجہ سۭتۍ، "مےٚ چھُنہٕ طاقتٕے۔" پیغمبر کریم صلی اللہ علیہ وسلمو فرمو أمِس، "لا استطعت، گژھ مہٕ دِیہِ نہٕ زٕہٕنۍ تیٚلہِ طاقت رب ذوالجلال۔" راوی فرماوان، دوٚپُن، "فما رفعها إلى فيه"، اَمہِ پتن دیُت نہٕ أمِس ربن زٕہٕنۍ تہِ توفیق دٔچھُن اَتھٕ ٲسس تام نِنس۔ مگر ییٚتہِ چھِ واریاہ دپان، نہ حض، اتھ کیٛاہ پرواے چھُ، دٔچھُن تہِ بنوومُت تٔمی، کھووُر تہِ بنوومُت تٔمی۔ دٔچھُن تہِ بنوو تٔمی تہٕ کھووُر تہِ بنوو تٔمی۔ ییٚتہِ چھُ عموٗمی طور واریاہ اشخاص تِم، واریاہ اشخاص یِم زن بعض اوقاتن منٛز یہِ تہِ چھِ اَسہِ یہِ درس ہیٚچھناوان تہٕ سبق ہیٚچھناوان۔ دپان، اگر أسۍ خانہ کعبس طواف چھِ کران، حجر اسودس بوسہٕ کرُن، رُکنِ یمانیس مس کرُن، أسۍ چھِ سمجھان یہِ فرما بردٲری۔ عمر ابن الخطاب چھُ فرماوان رضی اللہ عنہ، یا حجر، حجر اسودس کُن مخاطب، دوٚپنس، "إني أعلم وأعرف أنك حجر، مےٚ چھُ پتہ ژٕ چھکھ کٔنۍ، لا تنفع ولا تضر، نہ دِکھ نفع، نہ دِکھ نقصان۔ اگر نہٕ ژےٚ بوسہٕ آسی کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، زٕہٕنۍ کرہا نہٕ بہٕ ژےٚ بوسہٕ۔" یہِ چھُ اتباع، یہِ چھُ فرما بردٲری، یہِ چھُ پننٮ۪ن عملن حفاظت، یہِ چھُ پننٮ۪ن عملن رٲچھ، یہِ چھُ نمازن، روزن تہٕ زکاتس حفاظت۔ یُس اتباع کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس شخص میتس چھُ پران جناز، تۄہہِ آسِوٕ اکثر بوٗزمُت، أمِس چھُ اکہِ قیراتُک میلان ثواب۔ اکھ قیرات گوٚو جبلِ احد۔ جبلِ احدس پہاڑس برابر چھُ تٔمِس شخصس میلان ثواب یُس میتس چھُ جناز پران۔ حضرت سعد بن ابی وقاص فرماوان رضی اللہ عنہ، دپان، مےٚ نِش اوس بِہِتھ حضرت عبداللہ بن عمر۔ حضرت عبداللہ بن عمر رضی اللہ عنہما، دوٚپُن، مےٚ ووٚن أمِس یُتُے یوتن، مےٚ چھُ بوٗزمُت حضرت ابو ہریرہس نِش رضی اللہ عنہ۔ وٕچھ امانت دٲری۔ سعد بن ابی وقاصن اوس بوٗزمُت ابو ہریرہس نِش، سُے قول کوٚرُن بیان حضرت عبداللہ بن عمر صٲبس۔ پچھتاوان، اسہِ کر پچھتو ییٚلہِ اسہِ سُنتن مخالفت گٔے؟ اسہِ کر پچھتو ییٚلہِ اسہِ رسول رحمت سٕنٛدِس طریٖقس مخالفت گٔے؟ زٕہٕنۍ نہٕ، علیہ الصلوۃ والسلام۔ فرماوان چھِ عبداللہ بن عمرس حضرت سعد بن ابی وقاص، دوٚپنس، ابو ہریرہ اوس فرماوان رضی اللہ عنہ کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، ییٚمۍ میتس جناز پوٚر، تٔمِس چھُ اکہِ قیراتُک ثواب، مگر یُس أمِس میتس امہِ پتن قبرستان تام سۭتۍ گوٚو، تٔمِس چھُ دۄن قیراتن ہُنٛد ثواب۔ عبداللہ بن عمر گوٚو چُکنا۔ یہِ چھُ زبردست کران افسوس۔ دپان، وُنِس تام چھُس بہٕ روٗدمُت خٲلی میتس جنازٕ یوتن پران۔ مےٚ کۭتیاہ قیرات چھِ تیٚلہِ ضایع گٔمٕتۍ؟ مےٚ کۭتیاہ قیرات چھِ تیٚلہِ پیٚمٕتۍ؟ یہِ اوس صحابہ کرامن حرص آسان، یہِ اوس صحابہ کرامن تڑپ آسان، چاہے تِم سُنت اقوالن ہٕنٛدۍ ذٔریعہٕ آسن، افعالن ہٕنٛدۍ ذٔریعہٕ آسن، یا تِم تقاریرن ہٕنٛدۍ ذٔریعہٕ آسن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق، بیٚیہِ کٔرِن کائناتُک رب اَسہِ اتباعُک مادٕ عطا۔ نمبر 4، ییٚمہِ سۭتۍ سٲنۍ عمل برباد گژھِ، سُہ گوٚو ریاکٲری تہٕ بیٚیہِ ہاوُن تہٕ باوُن۔ اتھ چھُنہٕ اللہ تبارک و تعالیٰ اجر دِنہٕ وول کینٛہہ۔ نماز لٲج مےٚ، بہٕ چھُس ہاوان پننِس محترمس، وٕچھ میٲنۍ خوٗبصوٗرت نماز۔ ژےٚ آسی پننہِ جایہِ ظٲہری طور پَے مےٚ پوٚر ظہر، مگر اتہِ چھُے نہٕ، یہِ چھُے نہٕ بالکل ظہر کینٛہہ۔ تِکیازِ یہِ ریا چھُ أکِس انسانس سورُے کران ختم۔ کِہیٖنۍ چھُنہٕ عملہِ منٛز روزان، باسان چھُ یہِ چھُ معموٗلی۔ مےٚ لٲگۍ پَلو، بہٕ ژاوُس مسجد منٛز بیٚیِس ہاونہٕ خٲطرٕ، مۄکلیو مےٚ سورُے۔ بظٲہِر کیٛازِ ووٚن مےٚ پننٮ۪ن عملن کٔرِو حفاظت؟ أسۍ چھِ کُنہِ ساتن سُہ چیٖز کران، أسۍ چھِ کُنہِ ساتن تِمن چیٖزن کُن رٲغب گژھان، باسان چھُ انسانس مےٚ گٔے نہٕ بٔڑ غلطی کینٛہہ، مگر انسان چھُ آسان امہِ پوٗرٕ سمندر منٛز نٮ۪بر۔ یہِ چھُ نٮ۪بر آسُن درٛامُت۔ ریا نِش بچٲیِو پنُن پان اور سۭتۍ سۭتۍ ظٲہِر چھُ واریاہن نیک تہٕ بٲطِن چھُ زانان حضرت اللہ جل شانہ۔ تۄہہِ چھو نہٕ پَے میٲنِس دِلس منٛز کیٛاہ چھُ، مےٚ چھُنہٕ پَے تُہنٛدِس دِلس منٛز کیٛاہ چھُ، تُہنٛدِس وجوٗدس منٛز کیٛاہ چھُ۔ مگر اَسہِ سارنٕے ہُنٛد زانن وول چھُ علیم بذات الصدور حضرت اللہ جل شانہ۔ ظٲہری طور پٔر مےٚ کھۄفتن نٮ۪ماز تہِ، مگر کھۄفتن نٮ۪ماز پٔرِتھ چھُس نا بٕے کُنُے زوٚن کمرس منٛز، مےٚ کُس چھُ بیٚیہِ اَتہِ؟ کوئی نہیں ہے مجھے۔ تُہۍ چھِو کُنہِ ساتن گرِ نیران، بازرٕ منٛز کھسان گاڑِ منٛز، کوئی نہیں ہے ساتھ میں۔ تُہۍ چھِو کُنہِ ساتن خلوتس منٛز، کٕہٕنۍ چھُے نہٕ ژےٚ سۭتۍ۔ یتھ نہٕ پننٮ۪ن عملن نۄقصان واتناوکھ۔ میانیو عزیزو، أسۍ چھِ وٕنکیٚنس عموٗمی طور تہِ گِردِ آبس منٛز، مگر پننٮ۪ن عملن کٔرِو وٕنہِ حفاظت، پننٮ۪ن عملن کٔرِو رٲچھ۔ تِکیازِ حضرت ثوبان رضی اللہ تعالیٰ عنہ چھُ فرماوان، یہِ حدیث مبارک چھُ اکثر بیان کرنہٕ وِزِ تھر اژان۔ بہٕ ییٖژی لٹٮ۪ن یہِ حدیث مبارک بیان کرٕ، مےٚ چھُ باسان بہٕ چھُس گۄڈٕنِچ لٹہِ یہِ بیان کران۔ بوزن وول ییٖژی لٹٮ۪ن یہِ بوزان، تٔمِس چھُ باسان بہٕ چھُس گۄڈٕنِچ لٹٮ۪ن بوزان، تِکیازِ یہِ چھُ فرمانِ محمد رسول اللہ۔ حضرت ثوبان چھُ فرماوان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، "لأعلمن أقواما من أمتي"، بہٕ زانکھ پننہِ اُمت منٛز واریاہ۔ کٲشِر پٲٹھۍ اگر بہٕ ونہٕ نا، بہٕ زانکھ پننہِ محلہٕ منٛز واریاہ، بہٕ زانکھ پننہِ گامہٕ منٛز واریاہ، بہٕ زانکھ پننہِ کالنی منٛز واریاہ، مگر پیغمبر رحمت صلی اللہ علیہ وسلم اوس اُمتٕچ فکر۔ فرمان، "لأعلمن أقواما من أمتي"، بہٕ زانکھ پننہِ اُمت منٛز واریاہ لوٗکھ، "يأتون يوم القيامة بحسنات"، یِم لُکھ قیامت کہِ دۄہ عملہٕ ہٮ۪تھ کٲفی زیادٕ یِن۔ یہِ چھُ ظٲہِر، مگر یہِ چھُ ظٲہِر۔ ٹھیلہٕ چھُ بٔرِتھ عملو سۭتۍ، میزان چھُ بٔرِتھ عملو سۭتۍ۔ تہامہ چھُ مکہ پٮ۪ٹھ مدینہ درمیان أکِس جایہِ پہاڑ یِوان۔ یہِ چھُ اَمے پہاڑٕچ دِوان مثال، دَپان، اَمہِ پہاڑس یاژن آسن یِمن عملہٕ۔ گوٚو ٹھیٖک، مگر سۭتی فرمووُکھ، دَپان، "فَيَجْعَلَهَا اللَّهُ هَبَاءً مَنثُورًا"۔ پہاڑس برابر چھُ عملہٕ، مگر وۄڈوٕنۍ گرد بنایہِ اتھ حضرت اللہ۔ بہٕ چھُس کُنہِ ساتن سونٛچان، أتی پیٚیہِ نا انسان پتھر۔ مےٚ چھُنا ٲخرتس پٮ۪ٹھ ایمان؟ مےٚ چھُنا پُل صراطس پٮ۪ٹھ ایمان؟ مےٚ چھُنا حساب و کتابس پٮ۪ٹھ ایمان؟ مےٚ چھُنا میزانس پٮ۪ٹھ ایمان؟ مےٚ اوس وُنِس تام گمنڈ یی، مےٚ چھُ عملہٕ کٲفی۔ مگر ییٚلہِ میانٮ۪ن عملن سوٗر کرِ حضرت اللہ جل شانہ، پتہٕ کیٛاہ بچوو مےٚ؟ بہٕ گژھٕ نا اَمے ساتن وُنہِ؟ نہ، میون ٹھِکانہٕ چھُنہٕ وُنہِ جنت کینٛہہ۔ حضرت ثوبانن کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، تھوڑا ؤنِو اَسہِ تہِ، چانہِ اُمت منٛز کم چھِ تِم لُکھ تاکہِ أسۍ تہِ بچاوو پنُن پان؟ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، تِم چھِ تُہنٛدی بٲے، تِم چھِو تۄہہِ نزدیٖکی۔ یِتھ پٲٹھۍ تُہۍ کھٮ۪وان، تِتھَے پٲٹھۍ تِم تہِ کھٮ۪وان، یِتھ پٲٹھۍ تُہۍ شۄنٛگان، تِتھَے پٲٹھۍ تِم تہِ شۄنٛگان۔ البتہ، اذا خلوا بمحارم اللہ انتہکوہا، ییٚلہِ تِم لُکھ خلوتس منٛز چھِ روزان، الگ چھِ روزان، تِم چھِ حرام کامٮ۪ن منٛز ملوث گژھان، اور امہِ حرام کامہِ کہِ بدولت چھِ أمۍ سٕنٛدٮ۪ن تمام عملن وۄڈوٕنۍ گرد بناوان حضرت اللہ جل شانہ۔ اتہِ کیٛاہ بچو؟ پٔتمِس خطبہ جمعس منٛز ووٚن مےٚ کہِ پننِس ضمیٖرس دیٖتو نظر۔ یہِ کیٛاہ پلو، پوشاک، ظٲہِر، کلس پٮ۪ٹھ ٹوٗپۍ، ریش زیوٗٹھ، یہِ پنُن ضمیٖر کر صاف۔ تُہۍ کتھ چھِو ضمیٖر ونان؟ ضمیٖر چھُ ونان، یہِ چھُ اندروٗنی احساس، یہِ چھُ اندروٗنی احساس، یُس چٲنِس جسمس چھُ نگرٲنی کران۔ ییٚلہِ ضمیٖر مۄکلیو، تیٚلی چھُنہ امانت دار خیانت کران۔ ییٚلہِ ضمیٖر مۄکلیو، تیٚلی چھُنہ پٔزۍ زیور بنان اپُز زیور۔ ییٚلہِ ضمیٖر مۄکلہِ، ییٚلہِ ضمیٖر مۄکلہِ، تیٚلی چھُ اکھ شخص بددیانتی تہِ کران۔ ییٚلہِ ضمیٖر مۄکلہِ، تیٚلی چھُ پننِس دیٖنس سۭتۍ روگردٲنی تہِ گژھان۔ ییٚلہِ ضمیٖر مۄکلہِ، تیٚلی چھُ رۄب سٕنٛز نافرمٲنی تہٕ رسول رحمت سٕنٛز نافرمٲنی گژھان علیہ الصلوۃ والسلام۔ پننٮ۪ن اسلافن ہٕنٛز تاریخ پٔرۍزیو۔ یِم سٲنۍ اسلاف، تِکیازِ منہج، یہِ چھُ سون منہج السلف۔ ییٚلہِ یِہٕنٛز تاریخ چھُ انسان پران، ییٚتہِ اوس فاروق اعظم سٕنٛدِس دورس منٛز موج اکھ، ییٚمۍ پننہِ کورِ ووٚن، دوٚپنس، "گوٚبرا، پرواے چھُنہٕ کینٛہہ، یتھ دۄدس سۭتۍ کڑ آبہٕ چھۄکھا تہِ، کانٛہہ پرواے چھُنہٕ۔ ژےٚ کُس وٕچھے؟ الگ خلوت۔" وٕچھ کورِ کِژھ تربیت، أمۍ سُنٛد ضمیٖر وٕچھ۔ موج چھِ ونان کورِ، یتھ دۄدس سۭتۍ رلاو آبہٕ قطرٕ۔ مگر کوٗر چھِ در جواب پننہِ ماجہِ۔ دپان چھُس، اہن حظ، یہِ چھُ صحیح۔ اسہِ نے فاروق اعظم چھُنہٕ وٕچھٲنی وٕنکیٚنس رضی اللہ عنہ، یہِ چھُ فاروق اعظم سٕنٛدِس دورس منٛز۔ مگر وٕچھ ضمیٖر، دوٚپنس، "ان کان عمر لا یرانا فرب عمر یرانا۔" اگر نہٕ اسہِ امیر المومنین چھُ وٕچھان کینٛہہ، مگر امیر المومنین سُنٛد رۄب چھُ وٕچھان۔ کتہِ چھُے ژےٚ ضمیٖر؟ کِتھ پٲٹھۍ بچاوکھ ژٕ پنُن پان یِمو بُرٲیو نِش تہٕ عملہٕ بچاوکھ؟ ییٚلہِ چون ضمیٖر زِندٕ آسہِ ہا، ییٚتہِ چھِ کالہٕ پگاہ بوے بٲیِس، رشتہٕ دار رشتہٕ دارس، کیس کتہِ؟ دپان کورٹس منٛز۔ عمر بن عبدالعزیز سٕنٛدِس دورس منٛز چھُنہٕ أکِس ؤریس اکھ مقدمہٕ تہِ گوٚمُت کورٹس منٛز کینٛہہ۔ ان کا ضمیر زندہ تھا۔ ضمیر اوس تِمن مضبوٗط۔ اگر اسہِ ضمیر زندٕ آسہِ ہا، اگر اسہِ ضمیر زندٕ آسہِ ہا، أسۍ کتہِ کرو پننہِ عملہٕ برباد؟ ییٚتہِ اگر سون ضمیر مضبوٗط آسہِ ہا، زندٕ ضمیر آسہِ ہا، تیٚلہِ کُس کرِ ہا ٹریفک قوانین ہٕنٛز مخالفت؟ کوئی نہیں کرتا۔ ضمیرٕے چھُ۔ سگنل چھِ دِتھ، اس کے باوجود بھی ہم تجاوز ہی کر لیتے ہیں، تِکیازِ ضمیر چھُ شۄنٛگِتھ، ضمیر چھُنہٕ زندٕ کینٛہہ۔ اگر سون ضمیر زندٕ آسہِ ہا، تیٚلہِ دارِ کِنۍ گاڑِ منٛز أنٛدرٕ کنہِ ژھۄٹھ سُہ دارِ کِنۍ سڑکہِ پٮ۪ٹھ ترٛایہِ ہا نہٕ کینٛہہ۔ ییٚلہِ ضمیر زندٕ آسہِ، ژےٚ چھُے ضمیر ختم، ژےٚ چھُے وجود ختم۔ یِہوٚے چھُ وجہ، یِمو چیٖزو سۭتۍ چھِ سانہِ عملہٕ کران برباد۔ حضرت اللہ جل شانہ، پننِس ضمیرس دِیِو نظر، پننِس وجودس دِیِو نظر۔ مہ ٲسِو خلوتس منٛز رۄب سٕنٛز نافرمٲنی کران تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز نافرمٲنی کران۔ أسۍ چھِ کٲفی زیادٕ وٕنکیٚنس پریشان، کٲفی زیادٕ۔ أسۍ چھِ گریلوٗ پریشان۔ کانٛہہ گرٕ چھُنہٕ سُہ یتھ گرس منٛز نہٕ کانٛہہ کانٛہہ مُصیبت تہٕ کانٛہہ کانٛہہ فکر آسہِ لاحق۔ أسۍ کِتھ پٲٹھۍ نیرو امہِ مُصیبت منٛز؟ ییٚلہِ ژٕ کوٗشش کرکھ، ژٕ بنکھ رۄب سُنٛد بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ اگر ژےٚ پنٕنۍ عمل بچاوٕنۍ چھے، مےٚ کوٚر اوترٕ تہِ کٔمۍ تامَتھ دوٚپُن، نہ حظ، ژےٚ حظ اوسُے ووٚنمُت، مےٚ وُچھ انسٹاگرامس پٮ۪ٹھ، بہٕ چھُس نہٕ چلاوان۔ ژےٚ حظ اوسُے ووٚنمُت تِتھ پٲٹھۍ، مےٚ دوٚپمَس، حق چھُنہ یی؟ فرموو رسول رحمت صلی اللہ علیہ وسلم، عمل کِتھ پٲٹھۍ گژھِ ضایع ییٚلہِ ژٕ نافرمٲنی کرکھ؟ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، اذا اقیمت الصلاۃ فلا صلاۃ الا المکتوبہ۔ ییٚلہِ فرض نماز کھڑا گٔے، پٔتۍ کِنۍ کُس لاگہِ سُنت؟ کُس لاگہِ پٔتۍ کِنۍ نفل نماز؟ یُس نفل نماز لاگہِ، أمۍ کٔر نافرمٲنی محمد عربی۔ ییٚمۍ نافرمٲنی کٔر، تٔمۍ سٕنٛز یہِ عملہٕ چھِ ضایع گژھان، تٔمۍ سٕنٛز یہِ عملہٕ چھِ صاف گژھان۔ دوٚپُن حظ، فجرُک مسلہٕ چھُ الگ۔ مےٚ دوٚپمَس، اتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ فجرٕچن سُنتن دۄن رکٲژن متعلق فرموو رسول رحمت صلی اللہ علیہ وسلم، فرموو، خیر من الدنیا وما فیہا۔ یہِ چھُ دُنیا تہٕ بیٚیہِ دُنیاہَس منٛز چھُ تَمہِ کھۄتہٕ بہتر چھِ فجرٕچہِ سُنتٕچہِ زٕ رکٲژ۔ مگر فرمان چھُ، ییٚلہِ فرض نماز کھڑا گٔے، پٔتۍ کِنۍ چھِنہٕ کٕہٕنۍ تہِ نماز۔ امام صٲب چھُ قیامس منٛز، بہٕ ژاوُس مسجدِ منٛز۔ مےٚ چھِ پَے، صُبحٲے چھُ فجر پرناوان امام صٲب زیوٗٹھ، منٛزٕ پران سورہ بقرہ، منٛزٕ پران سورہ آل عمران۔ بہٕ لاگا پٔتۍ کِنۍ سُنت۔ نبی صلی اللہ علیہ وسلم فرموو، یُس مسجدِ منٛز ژاو یتھ حالتس منٛز امام، تٔتھۍ حالتس منٛز ؤتھۍ۔ امام چھُ رکوعس منٛز، رکوعٕے کٔرۍزِ۔ امام چھُ سجدس منٛز، سجدٕے کٔرۍزِ۔ امام چھُ تشہدس منٛز، تشہدٕے کٔرۍزِ۔ اگر نہٕ ژٕ تشہدس بیوٗٹھُکھ کینٛہہ، اگر نہٕ ژٕ رکوعس ووٚتھُکھ کینٛہہ، اگر نہٕ ژٕ سجدس ووٚتھُکھ کینٛہہ، ژٕ چھُکھ نافرمٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ چانہِ عملے تباہ تہٕ برباد گژھان۔ یِہٕنٛز نماز نہٕ اللہ تعالیٰ قبوٗلٕے چھُ کران، تِم تہِ چھِ ترٛےٚ شخص۔ پرو نماز وٕنکیٚنس، اتھٕ تُلو أسۍ برابر کنہٕ پھٮ۪ژن تام، نتہٕ تُلو پھیکٮ۪ن تام۔ ییٚلہِ نماز پرکھ، کنہٕ پھٮ۪ژو ہیوٚر۔ کُنہِ ساتن چھِ أسۍ کٲشِر پٲٹھۍ تہِ ونان اکھ أکِس، ہے، چٲنۍ نٮ۪ماز چھُنہٕ تالوٕے ہیوٚر تہِ کھسان، اَتہِ چھُنہٕ تالو تہِ کِہیٖنۍ، اَتہِ چھِ کَنہٕ پھٮ۪ژ۔ یہِ چھِ یہِ کیٛاہ، یہِ کَنہٕ پھٮ۪ژ۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، ترٛٮ۪ن شخصن ہٕنٛز نٮ۪ماز چھُنہٕ کَنہٕ پھٮ۪ژو ہیوٚر کھسان کینٛہہ۔ تَتھ منٛز چھُ سُہ غلام یُس پننِس مٲلکس نِش بغیر اجازت ژَلہِ۔ نمبر 2، فرمووُکھ، وامرأة باتت وزوجها عنها ساخط، سُہ خاندارِنۍ یۄس خاندارِنۍ راتھ گُزارِ، خاندار آسہِ تٔمِس ناراض۔ پتہٕ اگر یہِ خاندارِنۍ صُبحٲے تہجد تہِ پرِ، کَنہٕ پھٮ۪ژو ہیوٚر کھسہِ نہٕ کینٛہہ۔ ترٛیٚیِم فرمووُکھ، وإمام قوم له كارهون، کُنہِ قومُک تہٕ کُنہِ مجموعُک امام ییٚمِس لُکھ آسن کران ناپسند۔ ییٚمہِ مسجد ہُنٛد امام چھُ یِمن لوٗکن پسند، بیٚکہِ مسجد ہُنٛد امام چھُ تِمن لوٗکن پسند، مگر ییٚمہِ مسجد ہُنٛد امام چھُنہٕ باقین مسجد کٮ۪ن لوٗکن پسند کینٛہہ۔ تتھ مسجد منٛز یُس امام، سُہ چھُنہٕ ییٚتہِ کٮ۪ن لوٗکن پسند کینٛہہ۔ اگر أسۍ ونو، تیٚلہِ پھسیو بِچار امامٕے، أمِس چھُنہٕ لُکھ پسندٕے کران۔ ییٚتہِ کُس امام چھُ ییٚمِس سٲری آسن پسند کران، مگر اکھ امام چھُ، سُہ چھُ محمد رسول اللہ۔ یوٚتَتھ چھُ مُراد، أمِس منٛز گژھِ نہٕ آسُن کانٛہہ شرعی عیب کینٛہہ، تیٚلہِ کھسہِ نہٕ أمۍ سٕنٛز نٮ۪ماز تہِ کَنہٕ پھٮ۪ژو ہیوٚر۔ پننٮ۪ن عملن کٔرِو رٲچھ، پننہِ عملہٕ بچٲیِو، نتہٕ گژھن سارے عملہٕ تباہ تہٕ برباد۔ رکوع، یہِ چھُ معموٗلی چیٖز۔ أسۍ چھِ پتہٕ ونان، دپان، أسۍ کرہو مکمل رکوع، مگر پتہٕ چھُنہٕ موقعہٕ میلان کینٛہہ۔ یِمن سانٮ۪ن عزیٖزن چھُ وٕنکیٚنس رکوع کرنس برابر موقعہٕ۔ العدل والاعتدال، عدل سان کٔرزِ رکوع برابر۔ یُس وۄنۍ اوٚڈُے رکوع کرِ تہٕ اوٚڈُے سجدٕ کرِ، تٔمۍ سٕنٛز عملہٕ تہِ چھُ مٹاوان حضرت اللہ۔ بظٲہِر چھُ یہِ معموٗلی۔ سبحان ربی العظیم رکوعس منٛز، یہِ چھُ اکہِ لٹن پرُن وٲجِب۔ یاد تھٲیزیو، اکہِ لٹن چھُ رکوعس منٛز پرُن سبحان ربی العظیم وٲجِب، دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ چھُ پرُن مستحب سُنت۔ سبحان ربی الاعلیٰ چھُ نماز یتھ سجدس منٛز اکہِ لٹن پرُن وٲجِب، دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ چھُ پرُن سُنت۔ مگر أسۍ چھِ رکوع کران، نہ چھِ أسۍ سبحان ربی العظیم اکہِ لٹہِ پران، نہ چھِ ترٛیٚیہِ لٹہِ پران، تِکیازِ أسۍ چھِ سۄ نماز پران ییٚمہِ نمازِ ہُنٛد طریٖقہٕ نہٕ ہوو اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، ییٚمہِ سۭتۍ سانہِ عملہٕ گژھن تباہ تہٕ برباد، یُس عرافس نِش گژھِ۔ عراف، مےٚ حظ چھُ یِتھ پٲٹھۍ تکلیٖف، ٹیسٹ ویسٹ درٛاے ٹھیٖک، مےٚ کٔرۍتو علاج، بہٕ حظ چھُس بامبران تہِ، مےٚ چھُنہٕ گرس منٛز سکوٗن و اطمینان کینٛہہ۔ أسۍ چھِ پتہٕ ننان کہِ أمِس چھُ جادوٗ، أمِس چھُ سحر کٔرِتھ، یہِ چھُ سحر گرو روٚٹمُت۔ مگر یُس وۄنۍ عرافس نِش گوٚو بغیر کُنہِ پرپز، عراف چھُ ونان یُس کاہن جادوٗگر آسہِ، پتہٕ کر یہِ تٔمۍ سٕنٛدۍ یقیٖن۔ سُہ چھُس ونان، گژھ ژٕ پھلٲنۍ جایہِ، گژھ ژٕ فِستٲنۍ جایہِ، تُہۍ گٔژھِو نہٕ بامبرٕنۍ کینٛہہ۔ یہِ چھُ سورُے آسان فن۔ ییٚلہِ کٲنٛسہِ شخصس نِش گژھو، سُہ چھُ گۄڈے ونان، مےٚ چھُ باسان ژےٚ چھے پریشٲنی، مےٚ چھُ باسان ژےٚ چھے پریشٲنی۔ مےٚ ؤنۍ تو تُہۍ از یتھ دورس منٛز کُس چھُ سُہ ییٚمِس نہٕ پریشٲنی چھِ؟ مگر أمِس کم فہم تہٕ کم عقلس چھُ باسان، أمِس کپٲرۍ چھِ پَے مےٚ چھِ پریشٲنی۔ اَمہِ پتہٕ یہِ تہِ یہِ أمِس ونان چھُ، یہِ چھُ سورُے مانان تی۔ لہذا یُس یہِ عرافن نِش گژھِ، تٔمۍ سٕنٛز عملہٕ تہِ چھُ مٹاوان رب ذوالجلال۔ اللہ تعالیٰ ہس منٛگو أسۍ کہِ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ ساروی کھۄتہٕ اہم تریٖن چیٖز یُس مےٚ ذِکر چھُ کرُن، سُہ گوٚو ییٚمہِ سۭتۍ سانہِ عملہٕ برباد کرِ حضرت اللہ جل شانہ جل ذکرہ، تہٕ رب بچٲیِن سانٮ۪ن عملن۔ بظٲہِر اگر کٲنٛسہِ مُشکِل گژھِ، مگر عدل چھُ دعوتس منٛز ضروٗری۔ ییٚتہِ أسۍ ونو وبالوالدین احسانا، تتہِ چھُ اسہِ یہِ تہِ ونُن کہِ أمِس مٲلِس ماجہِ تہِ چھُ ربن ووٚنمُت کہِ پننٮ۪ن بچن سۭتۍ تہِ کٔرۍزِ ژٕ حقوٗق پالنٕچ کوٗشِش۔ بچہِ کرن مولوی صٲبس شکایت، نہ حظ، تُہۍ چھِو ہمیشہِ روٗدمٕتۍ پران وبالوالدین احسانا، مگر أمِس مٲلِس ماجہِ نہ حظ پوٚر نہٕ کٲنٛسہِ۔ أمۍ کیازِ ژھُننس بہٕ کٔڑِتھ؟ أمۍ کیازِ ترٛوونس بہٕ پتھر؟ مگر آز چھُ انتہٲیی سردی ہُنٛد موسم، انتہٲیی سردی ہُنٛد موسم چھُ آز، مگر یتھ سردی ہٕنٛدِس موسمس منٛز تہِ چھِ واریاہن ہٕنٛدۍ والدین وٕنکیٚنس کٲفی زیادٕ پریشان۔ تِم اگر پتہٕ نیٚبرٕ پٮ۪ٹھ واریاہ تہِ سوزن نا، تِم آسن نیٚبرٕ کران باقین علاقن منٛز کٲم، تِم چھِ پتہٕ واریاہ سوزان أمۍ سٕنٛدِ انتقال گژھنہٕ پتہٕ، مگر تتھ چھُنہٕ شوٗب کینٛہہ۔ پننِس مٲلِس ماجہِ یہِ بکار، پننِس مٲلِس ماجہِ یہِ بکار۔ یہِ تری ژےٚ تیٚلہِ فِکرِ، ییٚلہِ أمِس ماجہِ چھُ چانہِ باپتھ یِمو چشمو منٛز یہِ اوٚش قطرٕ بۄن وسان، زندگی تہِ لُٹاوکھ، زانٛہہ ہٮ۪ککھ نہٕ ژٕ یہِ اوٚش قطرٕ نکھٕ وٲلِتھ کینٛہہ۔ یہِ کیٛازِ چھُس بہٕ تۄہہِ وَنان؟ مےٚ ووٚن پٔتمہِ لٹٮ۪ن تہِ، ترٛٮ۪ن شخصن چھِ سوسایٹی پٮ۪ٹھ زیادٕ نظر آسان۔ تتھ منٛز چھُ اکھ عالم، مفتی، یِمن یتھ سماجس پٮ۪ٹھ چھِ نظر سٲرسٕے، یِمنٕے نِش چھِ یِوان کالہٕ تہِ پگاہ تہِ ودُن، مسائل، پریشانی، آزمائش۔ یہ تو انہوں سے، ان لوگوں سے شیئر کی جاتی۔ ییٚتہِ اگر کٲنٛسہِ ماجہِ وٕنکیٚنس گوٚبُر چھُ پریشٲنی عالمس منٛز، مگر تۄہہِ چھا باسان موج آسہِ قرارس منٛز؟ نہٕ کِہیٖنۍ۔ مگر أمِس نیٚچوِس چھُ یہِ موجی گژھان مشرف، أمِس نیٚچوِس چھُ یہِ مولٕے گژھان مشرف۔ المیہ تہٕ افسوس، ماجہِ چھُ سوموس منٛز نستہِ خوٗن وسان پیٚٹھۍ کِنۍ، یوٚتَتھ یہِ تکر أڈِج چھِ آسان۔ جب ماں سے پوچھا گیا، "موجی، نستہِ لٲگۍ زے کینٛہہ پٔٹ وغیرہ، کینٛہہ بینڈیج وینڈیج کینٛژھا، یہِ کَمہِ سۭتۍ لوٚگُے ٹھوٚک ووتھا کُنہِ سۭتۍ؟" دوٚپُن، نہ، مےٚ لوے نیٚچوۍ، مےٚ لوے نیٚچوۍ۔ نیٚچوٗ کٔرتن کوٗت کمال، مگر یہِ چھُنہٕ کمال کِس درجس کینٛہہ۔ یہِ چھِ سۄے موج، یہِ چھِ سۄے موج یۄس أمِس نیٚچوِس چھُ کھۄنہِ منٛز رٔٹِتھ ہسپتالس منٛز۔ ڈاکٹر چھِس ونان، نیٚچوٗ ترٛاوُن یَلہٕ، یہِ چھُ وینٹِلیٹرس کھالُن، یہِ چھُ بیڈس کھالُن، اَسہِ چھُ أمِس گلوکوز لاگُن، اَسہِ چھُ أمِس ڈرٛپ لاگُن۔ مگر ماجہِ ہُنٛد محبت وٕچھ، موج چھِ ونان ڈاکٹرن، دپان چھُکھ، یہِ تہِ تۄہہِ میٲنِس بچس سۭتۍ کرُن چھُ، لیکن میری گود میں، میں اپنے بچے کو نہیں چھوڑ سکتی۔ أمِس بچس کیازِ گوٚو پتہٕ یہِ سورُے مشرف؟ أمِس کیازِ روو سورُے اسلامٕے پتہٕ؟ یا ییٚلہِ وۄنۍ یِمن چانہِ سہارٕچ ضروٗرت، تیٚلہِ ونکھٕ ماجہِ مٲلِس ژٕ، نہ، ادٕ چھِ تۭر، بس کٲنی پٮ۪ٹھ الگ۔ تۄہہِ کۭتیاہ پیرنٹ ہاوٕ بہٕ، یِم بہٕ وٕنکیٚنس کٲنی پٮ۪ٹھ چھُسکھ بہٕ وٕچھان، تِم چھِ کٲنی پٮ۪ٹھ کران گُزر بسر۔ مول گژھِ ہا ترٛٮ۪ن بچن کرُن زارٕ پار، ہے گوٚبرو، مےٚ رٔٹۍتو اکھ پانس سۭتۍ۔ گوٚبرو، کینٛژھا عزتُک تھٲیِو توتہِ خیال، بُزرگی ہُنٛد تھٲیِو خیال، سفید ریشُک کٔرِو خیال، مےٚ چھُ عزتٕے عزت کمومُت۔ ژٕ گژھِ ہا ونُن، نہ بہٕ رٹن مول پانس سۭتۍ کینٛہہ، بیٛاکھ تہِ ونان بہٕ رٹن نہٕ پانس سۭتۍ کینٛہہ۔ مول گوٚو یوٗت مجبوٗر، دوٚپُن، گوٚبرو، پرواے چھُنہٕ کینٛہہ، البتہ اگر وُنہِ نیٚبرٕ ونیو کانٛہہ، مول موج چھا کٲنٛسہِ سۭتۍ، لۄکٹِس نیٚچوِس ووٚنُن، ژٕ ؤنۍ زٮ۪کھ، آ، مےٚ سۭتۍ چھُ، أسۍ روزو بٲژ زٕ الگٕے۔ کہاں جا رہے ہیں؟ کیٛاہ دیٖن؟ کُس دیٖن چھُو تُہۍ بوزان؟ کُس دیٖن چھُ اَسہِ پالان؟ اَسہِ باقین عملن تہِ چھُ ٹوٗٹھٕ یِوان اگر أسۍ نافرمان بنو مٲلِس ماجہِ۔ اَمہِ سۭتۍ حظ چھُ سورُے تباہ تہٕ برباد گژھان۔ ییٚتہِ چھُنہٕ مٲلِس، مول چھُ افطار کران، موج چھِ افطار کران، افطار تہٕ وَدُن چھُ کُنُے گژھان بچہٕ سٕنٛدِ باپتھ۔ بچہٕ سٕنٛدِ باپتھ۔ 20 لچھ رۄپیہِ لٲگۍ أمۍ بچس کنن علاج کرنس، کنن۔ أمِس بچس گژھِ مشرف گژھُن؟ أمِس سٲرٕے پنٕنۍ پراپرٹی کٕنۍ تہٕ لوگُن أمِس بچس کوٚرُن علاج۔ اور یہِ مول تہِ کوٗتاہ چھُ محب، یہِ موج کۭژاہ چھِ محب أمِس بچہٕ سٕنٛدِ خٲطرٕ۔ یہِ مول چھُ زبردست ودان، دپان، مےٚ چھُ پننِس لختِ جگرس اکُے بچہٕ، اکُے نیٚچوٗ۔ امہِ سۭتۍ چھِ مےٚ اللہ تعالیٰ ہن یہِ آزمٲیش ترٲومٕژ کہِ مےٚ چھُنہٕ أمِس کنن بوزنُک طاقت کینٛہہ۔ مےٚ پیٚیہِ تن زٔمیٖن آسمان کرُن کٕنُن، مےٚ پیٚیہِ تن سورُے کینٛہہ کٕنُن، مگر بوزنُک طاقت چھُ أمِس پٲدٕ کرُن ٹیکنالوجی ذٔریعہٕ۔ آز چھِ مِشیٖنو ذٔریعہٕ بچہٕ بوزان، مگر یُتھُے بچہٕ چھُنہ کلہٕ چھلان، أمِس چھِ یِم راڈٕ پٮ۪وان کڑنہِ کلہٕ منٛز نٮ۪بر، پتہٕ چھُنہٕ یہِ آبُک شور تہِ بوزان کینٛہہ۔ مگر ماجہِ میوٗل تھوڑا سکوٗن، ادٕ مِشیٖنوٕے ذٔریعہٕ۔ یہِ چھُ ممی کٔرِتھ آلو کران، امی جان کٔرِتھ آلو کران۔ مگر آز ییٚلہِ أمسٕے بچس وۄنۍ بیٛاکھ آزمٲیش ترٲو کائناتٕکۍ رۄبن، أمِس چھِ آز چشمن گاش گژھان کم۔ یہِ چھُنہ کُنُے گاش أمِس مٲلِس۔ کُس قرار آسہِ أمِس مٲلِس تہٕ کُس قرار آسہِ أمِس ماجہِ؟ أمِس چھُ ڈاکٹرو ووٚنمُت اچانک أمۍ سُنٛد یہِ چشمن گاش گژھُن، یہِ تہِ چھُنہٕ خطرٕ کھۄتہٕ کم کینٛہہ۔ گاش چھُ یہِ کم گژھان أمِس، یہِ سمکھیو مےٚ یہِ بچہٕ، اللہ تعالیٰ کٔرنَس شفایہِ کامل۔ یہِ چھُ سیونتھس پران، آز کھوٚت یہِ ایٹتھس، اَکُے بچہٕ۔ مےٚ دوٚپمَس، وَن سا انس صٲب، کیٛاہ دٔلیٖل؟ دوٚپُن، بس حظ فجر ییٚمہِ ساتن طلوٗعِ آفتاب چھُ گژھان، مےٚ چھُ چشمن طلوٗعِ آفتاب گژھان، مےٚ چھُ چشمن گاش یِوان، مگر یُتھُے غروٗبِ آفتاب چھُ گژھان، میانٮ۪ن چشمن تہِ چھُ غروٗب گژھان۔ یہِ چھُ مول دپان تہٕ موج دپان، دوٚپُن، اَسہِ نہ حض چھُنہٕ کِہیٖنۍ تہِ پرواے، یہِ چھُ رۄب سٕنٛز آزمٲیش۔ مگر کلیج چھُ تَمہِ ساتہٕ ژھٮ۪نان، ییٚلہِ یہِ بچہٕ چھُ اَسہِ دۄن بٲژن وَنان، مےٚ نِیِو باتھ روٗمس تام سۭتۍ، مےٚ چھُنہٕ باتھ روٗم اَتہِ یِوان کینٛہہ۔ اور یِہوٚے نماز، ہاں، رفع الیدین وغیرہ سورُے مسنوٗن کامہِ، عزت وقار تمام دیُت کائناتٕکۍ رۄبن، مگر أسۍ منے نہٕ رۄب سٕنٛدۍ۔ اَسہِ کٔرٕے نہٕ تٔمۍ سٕنٛدٮ۪ن فرمانن پٮ۪ٹھ عمل، بلکہِ اَسہِ کٔر پننہِ عملہٕ ضایع۔ میانیو عزیزو تہٕ شفیقو، پنُن پان کرو تبدیل۔ اللہ تعالیٰ کرِ انشاءاللہ سٲنۍ حالت تہِ تبدیل۔ رۄب کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس منٛز سلامتی کٔرِنو عطا۔ رۄب بچٲیِن یتھ سٲرسٕے مجمس بُرٲیو نِش۔ سانٮ۪ن عملن کٔرِن حفاظت رب ذوالجلال۔ سانٮ۪ن عملن کٔرِن محفوظ کائناتُک رۄب۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس منٛز۔ والسلام علیکم ورحمۃ اللہ۔